وُنیُک تام کٲفِر اوسکھا، وُنیُک تام بُت پرست اوسکھا، وُنیُک تام ملحد اوسکھا، وُنیُک تام شدید نافرمان اوسکھا، وُنیُک تام بڑٮ۪ن گۄنہن اندر مبتلا اوسکھا، وُنیُک تام ڈرگ ایڈکٹ اوسکھا، وُنیُک تام سود خوار اوسکھا، وُنیُک تام بے نمٲز اوسکھا، وُنیُک تام بے زکوٰۃ اوسکھا، وُنیُک تام داڑِ بغٲر اوسکھا، وُنیُک تام میانہِ دربارٕ ژلن وول اوسکھا، وُنیُک تام میٲنۍ نافرمٲنی کرن وول اوسکھا، مگر بہٕ چھُسی کران آلو، دپان چھُسی مہ مندچھ۔ اگر کٲفِر تہِ آسکھ وُنیُک تام روٗدمُت، اگر بُت پرست تہِ آسکھ وُنیُک تام روٗدمُت، اگر ملحد تہِ آسکھ وُنیُک تام روٗدمُت، بہٕ چھُسی وُنہِ تہِ پننِس محبتس منٛز گۄتہٕ کرن وول۔ یُتھ نہٕ مندچھ گژھی، یُتھ نہٕ ہمساے بنی رکاوٹ، بہٕ کُس بُتھ دِمہٕ؟ یہِ چھُ اوسمُت ہمیشہِ نمازن منٛز، بہٕ آس 30 وُہُر گُزرنہٕ پتہٕ نمازِ۔ یُتھ نہٕ ہمسایس گژھِ پننٮ۪ن 30 ؤرین ہٕنٛزِ نمازِ پٮ۪ٹھ گمنڈ تہٕ تکبر، یُتھ نہٕ جامع اہل حدیث شیر باغس منٛز برونٛٹھمِس صفس یِنہٕ وول وٕچھِ کٲنٛسہِ چرسیس، راتھ تام شرٲبِس آس برونٛٹھمِس صفس، یہِ وٕچھس دولہٕ۔ اگر دولہٕ وٕچھتس 30 ؤرین ہٕنٛدِس جمعہس چھُے خطرٕ۔ یاد تھٲیزِ، اگر دولہٕ وٕچھتس 40 ؤرین ہٕنٛدِس ذکر و اذکارس چھُے خطرٕ۔ کیازِ ژٕ چھُکھ نہٕ نہ أمِس قبول کرن وول، نہ معاف کرن وول۔ أمِس چھُ قبول کرن وول تہِ پنُن پالن ہار، أمِس چھُ معاف کرن وول تہِ پنُن پالن ہار۔ أمِس چھُ سعدی ونان، رۄب چھُے ونان، این درگہِ من درگہِ ناامیدی نیست۔ ماجہِ چھُ دۄیہِ ترٛیٚیہِ لٹہِ، مٲلِس چھُ دۄیہِ ترٛیٚیہِ لٹہِ منٛگان۔ اگر ژوٗرمہِ لٹہِ موٚنگنس، مول تہٕ موج چھِ ونان، دفع گژھ۔ ترٛیٚیہِ لٹہِ دیُتمے، وۄنۍ چھُکھ ژٕ بار بار منٛگان، ژٕ چھُکھ نہٕ تھپھٕے تُلان۔ رۄب چھُے دپان، این درگہِ من درگہِ ناامیدی نیست، صد بار اگر توبہ شکستی باز آ۔ ژٕ چھُکھ ہتہِ لٹہِ گوٚمُت، ہتن شبِ قدرن منٛز مےٚ سۭتۍ کران وعدٕ۔ ژٕ چھُکھ ہتہِ لٹہِ، ہتن جمعہن منٛز گوٚمُت میانہِ دربار کران وعدٕ۔ ژٕ چھُکھ ہتہِ نماز پرنہٕ پتہٕ میانہِ دربار گوٚمُت وعدٕ کران۔ ہتہِ لٹہِ گٔیی بیٚیہِ قصوٗر تہٕ کوتٲہی۔ اگر 101مہِ لٹہِ تہِ وفادار بٔنِتھ یِکھ، 101مہِ لٹہِ تہِ کری نالہٕ مُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، سُہ چھُے نہٕ دکہٕ دِنہٕ وول۔ ژٕ وٕچھ زِ نہٕ پننٮ۪ن گۄنہن کُن، ژٕ وٕچھ زِ تٔمۍ سٕنٛدِس رحمتس تہٕ محبتس کُن۔ یہِ چھُ الگ اکھ موضوع اکھ، یہِ بنوو مےٚ تمہیٖد۔ امہِ محبتٕچ لٔنٛڈ، امہِ محبتٕچ دلیٖل، امہِ محبتٕچ شکل، امہِ محبتٕچ اکھ صوٗرت چھِ، مےٚ سوٗزمے ژےٚ کُن اکھ عظیم المرتبت پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن مےٚ مٹہِ تھوو۔ پوٗنٛژِم جمعہ چھُ آز۔ یِمن مےٚ مٹہِ تھوو، هو الذی بعث فی الامیین۔ بٕے چھُسے سُہ ییٚمۍ ان پڑھو منٛز تۄہہِ کُن سوٗز رسولا، پنُن رسول صلی اللہ علیہ۔ هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ۔ أمِس تھایہِ مےٚ کینٛہہ کامہِ مٹہِ۔ یِمن کامٮ۪ن منٛز گۄڈٕنِچ کٲم تھٲو مےٚ مٹہِ ییٚمہِ آیتِ کریمہ کہِ حوالہٕ۔ یِم ہیٚچھنٲوزٮ۪کھ تلاوت، پانہٕ تہِ کٔرزِ تلاوت۔ یِم ہیٚچھنٲوزٮ۪کھ قرآنِ مجیدٕکۍ اسرار و رموز۔ یُتُے یوت نہٕ، یِمن تھوو مےٚ مٹہِ، یِم چھِ وتہِ ڈٔلمٕتۍ، یِم أنزٮ۪کھ صراطِ مستقیمس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن تھوو مےٚ مٹہِ، یِمن چھِ جہالتن ووٚنمُت نال۔ یِم بنٲوزٮ۪کھ دانا، یِم بنٲوزٮ۪کھ صابر، یِم بنٲوزٮ۪کھ انتہٲئی زیادٕ برداشت کرن وٲلۍ۔ یِم بنٲوزیکھ نرم مزاج۔ یِمن تھوو مےٚ مٹہِ، یِم چھِ جسمٲنی لحاظ صفٲیی تہٕ پٲکی نِش دوٗر، یِم کٔرزیکھ جسمٲنی طور تہِ پاک و صاف۔ یِمن تھوو مےٚ مٹہِ، یِم چھِ اعتقٲدی لحاظ تطہیرٕکۍ طلبگار۔ یِمن چھِ اعتقادس منٛز تہِ کھۄچر، یِمن چھِ اعتقادس اندر تہِ زوال، یِمن چھِ اعتقادس اندر تہِ کمزوری۔ یِمن سنبھٲلۍ زِ اعتقاد تہِ یا رسول اللہ۔ یِم چھِ اخلاق و آدابو کِنۍ کمزور۔ ژٕ سوٗزمکھ اخلاقن ہُنٛد پیکر بنٲیِتھ۔ یِم بنٲوزیکھ با اخلاق، با ادب یا رسول اللہ صلی اللہ علیہ وسلم۔